اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، أسۍ کیٛاہ چھُ آز پَرُن؟ سون وطن۔ پیج نمبر چھِ 25، کلاس چھِ ترٛیٚیِم۔ سون وطن۔ ؤلِو پَرو۔ مالٮ۪ن کرٛوٗن، نُتہٕ بوٗن، کانٛچھان جایُن۔ مالٮ۪ن کرٛوٗن، نُتہٕ بوٗن، کانٛچھان جایُن۔ یہِ چھُ سون وطن، یہِ چھُ سون وطن، یہِ چھُ چون وطن، یہِ چھُ میون وطن۔ لَلہٕ دٮ۪دِ ہُنٛد مالیُن کرٛوٗن وطن، نُندٕ ریشہِ سُنٛد جایُن پرٛون وطن۔ باغن تہٕ کۄہن ہُنٛد سون وطن، ناگن تہٕ کۄلن ہُنٛد سون وطن۔ اَسہِ ٹوٹھ پنُن نُتہٕ بوٗن وطن، أسۍ کانٛچھان بارٮ۪ن توٗن وطن۔ سون وطن۔ سون۔ سون چھِ أسۍ وَنان کٲشِر پٲٹھۍ پَنُن، پَنُن وطن۔ ٹاٹھیو بَچو، اَسہِ چھُ پَنُن وطن کٔشیٖر۔ اَسہِ کۭژاہ چھِ کٔشیٖر لَگان ٹٲٹھ؟ تۄہہِ آیو اَمہِ سۭتۍ سَمٕجھ، تُہۍ ؤنِو، تۄہہِ کوٗتاہ چھُ پَنُن گَرٕ لَگان ٹوٹھ؟ چھُنہ واریاہ زیادٕ لَگان ٹوٹھ؟ تۄہہِ کوٗتاہ چھُ پَنُن گام لَگان ٹوٹھ؟ چھُنہ واریاہ زیادٕ لَگان ٹوٹھ؟ تُہۍ کیٛاہ ؤنِو، سون وطن چھُ سون گام، سون وطن چھِ سٲنۍ کٔشیٖر۔ یَتھ نظمہِ منٛز چھِ کٔرمٕژ أمۍ صرف پنٛنہِ وطنٕچ تعریٖف، تِکیٛازِ پَنُن وطن چھُ واریاہ زیادٕ لَگان ٹوٹھ۔ یہِ چھُ سون وطن، یہِ چھُ سون وطن، یہِ چھُ چون وطن، یہِ چھُ میون وطن۔ لَلہٕ دٮ۪دِ ہُنٛد مالیُن کرٛوٗن وطن۔ کٔشیٖرِ منٛز ٲس اَکھ بُزرٕگ زٔنۍ اَکھ، تَس اوس ناو لَلہٕ دٮ۪د۔ کیٛاہ اوسُس ناو؟ لَلہٕ دٮ۪د۔ لَلہٕ دٮ۪د۔ ٹاٹھیو بَچو، سۄ ٲس گٮ۪وان۔ سۄ ٲس واریاہ بُزرٕگ۔ سۄ ٲس گٮ۪وان، دَپان، یہِ چھُ تَسُن وطن، یہِ چھُ تَسُن وطن۔ تہِ مالیُن کرٛوٗن وطن۔ مالیُن کَتھ چھِ وَنان؟ ییٚلہِ أکِس کورِ کَرو خانٛدر، سُہ چھِ گژھان نٔیِس گَرَس منٛز، تَتھ چھِ وَنان وٲرِو۔ یُس گَرٕ تٔمۍ ترٛوومُت چھُ آسان، تَتھ چھِ وَنان مالیُن۔ یہِ مالیُن چھُ آسان واریاہ زیادٕ ٹوٹھ۔ دَپان، یہِ چھُ مالیُن وطن، مالیُن کرٛوٗن وطن۔ نُندٕ ریشہِ سُنٛد جایُن پرٛون وطن۔ نُندٕ ریش اوس کٔشیٖرِ منٛز اَکھ بُزرٕگ اَکھ۔ أمۍ کٔر کٔشیٖرِ خٲطرٕ واریاہ رٕژ رٕژ کامہِ۔ دَپان، یہِ ہسا چھُ تَسُن وطن تہِ۔ باغن تہٕ کۄہن ہُنٛد سون وطن۔ سٲنِس وطنَس منٛز حظ چھِ اَصٕل اَصٕل باغ۔ سٲنِس وطنَس منٛز حظ چھِ کۄہ۔ ناگن تہٕ کۄلَن ہُنٛد سون وطن۔ سٲنِس وطنَس منٛز حظ چھِ ناگ، کۄلہٕ سۭتۍ چھِ، یہِ حظ چھِ سٲنِس وطنَس منٛز۔ اَسہِ ٹوٹھ پَنُن نُتہٕ بوٗن وطن۔ اَسہِ حظ چھُ پَنُن وطن واریاہ زیادٕ ٹوٹھ، یَتھ منٛز باغ چھِ، یَتھ منٛز پارکہٕ چھِ، یَتھ منٛز کۄلہٕ چھِ، یَتھ منٛز ناگ چھِ۔ اَسہِ حظ چھِ واریاہ زیادٕ ٹوٹھ۔ أسۍ کانٛچھان بارُن توٗن وطن۔ أسۍ چھِ وَنان، أسۍ گژھو اَتھ وطنَس منٛز روزُن ماے محبتہٕ سان۔ أسۍ چھِ یَژھان، أسۍ گژھو روزُن اَتھ وطنَس منٛز ماے محبتہٕ سان۔ أسۍ گژھو سٲری اَصٕل پٲٹھۍ روزُن۔ أسۍ گژھو ٹھیٖک روزُن۔ أسۍ گژھو محبتہٕ سان روزُن۔